نیوز 18 کس گراؤنڈ رپورٹس مس تہ خیر مقدم تو بہت پلوام پہ تہ میزبان بلال خان ناظرین آز کرو کت اس سرما سرماس مزہ مختلف بمار وچان تو یت مز کی گھریلو نسخہ گھریلو روایتی علاج کران تو تک حوالہ آیوش آیوشس مز کم کم برانچز تو آیوشس مز کت کن پزن یم زن گھریلو نسخہ استعمال کریں ات حوالہ آج یت کت کر ڈاکٹر محمد الطاف صاحب تو یمن ست کرو آج ات پہ تفصیلی موسم امیک سم تم ونکس امراض پید گا پٹکولرلی نزلہ زکام یا أڈجن ہند امراض یمن منس ونکس زیادہ گا پٹکولرلی نزلہ زکام گا ضعیف عمر لکن من یا بچن من گا تو امہ علاوہ أڈجن ہند امراض تہ گا بزرگن من زیادہ تو بیمن استعداد آن زیادہ أڈجن ہند بمار گھن یہ پرابلم تو امہ خاطر ڈپارٹمنٹ آف آیوش اس امچ مختلف برانچ مختلف سینٹرس یمن من ڈسٹرک ہاسپٹل من آیوش یونٹ بی سانی ڈسپنسریز تم آیوش ہیلتھ اینڈ ویلنس سینٹرس ونان یمن من کی تم ادویات یمن امراضن نش بچاون گوینٹ یا اگر یم امراض گسن تو اس ہیکو یمن پتہ لوکل لوکلی گرون یا کیا ہوم ریمیڈی آسان یم اس گھریلو نسخہ جات آسان تم ہیکو یم استعمال کرتھ تو مے ونتو تو یہ زن ونکس خشک موسم چلان سردی یت مز چسٹ ڈزیز یون زیادہ لبن تو یمن بچہ خاص کر بچہ تو بی بزرگ یم یم زن یہ وائرل چھ گسن یہ کت کن ہیکن گھریلو نسخس مز لک رکایت گھریلو نسخہ جاتن من یہ فرام سینچریز آزمود یہ نسخہ یہ ہیکو اس یوز کرت بروٹ اس نا اگر تو آسو پانہ پائے یمن بیماری ہن یوتا امپیکٹ اس آسان کی یم اس نا یتا زیادہ آسان کی تتھ اس مین وجہ کہ اندرونی مدافعت یا امیونٹی اس واریا سٹرانگ آسان تو ونکس واریا کی وجوہات تت مز اغذیات غذا چھ پراپرلی پیوان یا اگر پیوان فالٹی غذا چھ کھیوان تمہ سی امیونٹی واریا ویک روزان تو امیونٹی اگر ویک روز امیک ڈائریکٹ امپیکٹ پیوان تمہ سات وائرل ڈسارڈرس گسان پٹکولرلی اپر ریسپریٹری ٹریک انفیکشن گسان یم چھ تمسی زیادہ گسان یمس مز امیونٹی ہن کم آس پٹکولرلی لکٹن بچن مز یا بزرگن مز ساروی کھوتہ گوڈنیک چیز پز اس کرن کہ اس پز سردی ہند موسم یہ بروٹھی تم تدابیر استعمال کرنے یت مز اخ تدابیر گرم تدابیر وغیرہ بی غذائی تدابیر تو بی دوائی تدابیر یم ہوم ریمیڈیز تدابیر یم پور پر یم دوا تہ ہیکو کون کی یم ہیکو تم غذائی اخ صورتی آسان تم ہیکو کس پیشنٹس دی تاکہ تم تہذ امیونٹی مدافعت بڑھے ونڈ کے حساب ہیکو یوگا انڈور یوگا کرت اس ہیکو اندر کنی یوگا کرت یوگا ایگزرسائزز کرت پٹکولرلی یوگوچ ایگزرسائز مفید امیک آسان واریا مفید لنگ ہیلتھس من لنگ ہیلتھ خاطر واریا مفید پٹکولر یم اس بریدنگ ایگزرسائز یم اس شاہ نینچ تو ہینک طریقہ کار وضاح آمت کرنے یوگاس من تم سی واریا کی فائدہ ملان شوشس شوش گسان واریا سٹرانگ یم سی شوشس پیٹھ کم حملہ کران یم انفیکشنز یہ روایتی طریقس مز گھریلو نسخہ کران یہ تمکی اخ حصہ اخ اور یت مز یان کہ اخ گھریلو نسخہ اور یم زن سائڈ افیکٹ ورائے سات سات اس زن ایگزرسائزن ونکس یم زن گھر گھرس مز کرت یم سی زن نشو نما بڑھ اور امیونٹی بڑھ تو تم سی یان کہ اس زن ونکس بمار ہند سلسلہ وندس مز گسان یا شڑین یا بزرگن تم روزن تم سی محفوظ بلال خان نیوز 18 پلوام